یہِ زیارت آل یاسین کرو أسۍ پننٮ۪ن والدینن ہٕنٛدِ طرفہٕ، حق ہمساین ہٕنٛدِ طرفہٕ، نیابتاً تِمن ہٕنٛدِ طرفہٕ، یِمو اَسہِ التماس دعا چھُ کوٚرمُت۔ پننٮ۪ن امواتن ہٕنٛدِ طرفہٕ یِم ییٚمہِ دُنیا گٔے، تِمن مومنن ہٕنٛدِ طرفہٕ یِم نہٕ یوٚتتھ ہیٚکہِ وٲتِتھ، تِمن مومنن ہٕنٛدِ طرفہٕ یِمو اَسہِ التماس دعا کوٚر، تِمن مومنن ہٕنٛدِ طرفہٕ یِم اَتھ اہلِ بیت ہٕنٛدِس دربارس منٛز خدمت کران چھِ، قربتاً الی اللہ۔ بسم الله الرحمن الرحيم. سلام على آل ياسين. السلام عليك يا داعي الله ورباني آياته. السلام عليك يا باب الله وديان دينه. السلام عليك يا خليفة الله وناصر حقه. السلام عليك يا حجة الله ودليل إرادته. السلام عليك يا قارئ كتاب الله وترجمانه. السلام عليك في آناء ليلك وأطراف نهارك. السلام عليك يا بقية الله في أرضه. یعنی گوٚو امام زمان روزِ جمعہ۔ السلام عليك يا بقية الله في أرضه۔ یُس رویہِ زمینس پٮ۪ٹھ باقی چھُ از طرفِ خدا۔ اما کتٮ۪تھ چھُ امام زمانہ، کتٮ۪تھ چھُ؟ یہِ چھُ سانٮ۪ن مومنن۔ توے چھُ آیت اللہ مکارم شیرازی ونان، امام حسین کھۄتہٕ تہِ چھُ مظلوم امام زمانہ۔ وجہ؟ دپان امام حسینس اوس توتہِ حضرت عباس، امام حسینس اوس توتہِ علی اکبر، امام حسینس ٲسۍ توتہِ اصحاب، مگر امام زمانس کُس چھُ؟ امام زمانہ کپٲرۍ کپٲرۍ چھُ پھیران، پرٛاران کر سپدِ حکم بہٕ تہِ گژھٕ ہا۔ السلام عليك يا بقية الله في أرضه۔ مولا، أسۍ ہٮ۪کو نہٕ ؤنِتھ تُہۍ کَتہِ چھِو، مگر اَسہِ چھِ رٮ۪وایت، آز چھُ روزِ جمعہ، وقت چھُ وقتِ دیٖگر، اَسہِ چھِ رٮ۪وایت، اَمہِ وقتہٕ چھِ سٲری امام حسینِس روضس أنٛدۍ أنٛدۍ کَتھ آسان کران۔ اے امام زمانہ، یقیناً ژٕ آسکھ کربلا، أسۍ تہِ چھِ عازمِ کربلا۔ السلام عليك يا بقية الله في أرضه. السلام عليك يا ميثاق الله الذي أخذه وعقده. السلام عليك يا وعد الله الذي ضمنه. السلام عليك أيها العلم المنصوب والعلم المسكوب والغوث والرحمة الواسعة وعدا غير مكذوب. السلام عليك يا حين تقوم. السلام عليك حين تقعد. السلام عليك حين تقرأ وتبين. السلام عليك حين تصلي وتقنت. السلام عليك حين تركع وتسجد. السلام عليك حين تهلل وتكبر. السلام عليك حين تحمد وتستغفر. السلام عليك حين تصبح وتمسي. السلام عليك في الليل إذا يغشى والنهار إذا تجلى. السلام عليك أيها الإمام المأمون. السلام عليك أيها المقدم المعلوم. السلام عليك بجوامع السلام. أشهدك يا مولاي، يا مولاي، يا مولاي. أني أشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ورسوله، لا حبيب إلا هو وأهله، وأشهدك يا مولاي، يا، يا، أن عليا أمير المؤمنين حجته، والحسن حجته، والحسين حجته، وعليا حجته، ومحمد بن علي حجته، وجعفر بن محمد حجته، وموسى بن جعفر. تماشا کٔرِو یار۔ وعلي بن موسى حجته، ومحمد بن علي حجته، وعلي بن محمد حجته، والحسن بن علي حجته، وأشهد أنك حجة الله، أنتم الأول والآخر، وأن رجعتكم حق لا ريب فيها، يوم لا ينفع نفسا إيمانها لم تكن آمنت من قبل أو كسبت في إيمانها خيرا، وأن الموت حق، وأن ناكرا ونكيرا حق، وأشهد أن النشر حق، والبعث حق، وأن الصراط حق، والمرصاد حق، والميزان حق، والحشر حق، والحساب حق، والجنة والنار حق، والوعد والوعيد بهما حق. يا، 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 صدا دِیِو، يا، يا، شقي من خالفكم وسعد من أطاعكم. اے مولا، سُہ چھُ بدبخت یُس چٲنۍ نافرمٲنی کرِ، سُہ چھُ سعادت مند یُس چٲنۍ اطاعت کرِ۔ فاشهد على ما أشهدتك عليه وأنا ولي لك بريء من عدوك، فالحق ما رضيتموه والباطل ما أسخطتموه، والمعروف ما أمرتم به، والمنكر ما نهيتم عنه، فنفسي مؤمنة بالله وحده لا شريك له، وبرسوله، وبأمير المؤمنين، وبكم يا ٲس تِژھ زبردست شاگرد۔ أمۍ سٕے کوٚر سوال أکِس شخصن، شاگردن۔ سوال کیٛاہ کوٚرُن؟ دوٚپُس، آغا، مےٚ فرمٲیتو، یُس گۄناہ گار تہٕ بد کردار انسان آسہِ، ییٚلہِ امام زمانہ پگاہ ظہوٗر کرِ، یہِ بد کردار انسان تہِ ہیٚکیٛاہ امام زمانہس وٕچھِتھ؟ اگر تۄہہِ تہِ یہِ سوال کر پانس تہِ، تُہۍ تہِ ؤنِو نہ حض، بہٕ تہِ وَنہٕ نہ۔ مگر آیت اللہ تقی بہجی اوس وَنان، دوٚپُس، آ، یہِ تہِ ہیٚکہِ امام زمانہ سٕنٛز زیارت کٔرِتھ۔ یہِ چھُس بہٕ تۄہہِ اکھ جملہٕ وَنان اَمہِ باپتھ کہِ حقیٖقی زیارت کیٛاہ گٔے۔ فرمان چھُس، یہِ تہِ ہیٚکہِ امام زمانہ سٕنٛز زیارت کٔرِتھ۔ أمِس جوانس شرٛپیو نہٕ جواب کینٛہہ، دوٚپنس، کِتھ کٔنۍ؟ ییٚمہِ ساتہٕ أمۍ ووٚن کِتھ کٔنۍ، آیت اللہ تقی بہجت لوٚگ زار زار وَدنہِ۔ کیٛازِ؟ دوٚپنس، یہِ بد کردار انسان تہِ کرِ تِتھے کٔنۍ امام زمانہ سٕنٛز زیارت، یِتھ کٔنۍ شُمرن کرِ امام حسین۔ یعنی شُمرس سُنٛد نزدیٖک تہِ گوٚو امام حسینس۔ کوتاہ نزدیٖک گوٚوس؟ تُہنٛدے زے بوزان۔ شُمر گوٚو امام حسین سیٖنس پٮ۪ٹھ سوار۔ شُمر چھُ حسینس وٕچھان، حسین چھُ شُمرس۔ یہِ چھِنہٕ زیارت، یِم چھِ اکھ أکِس وٕچھان۔ مگر مومنیٖن، وٕچھنہٕ سۭتۍ کیٛاہ گژھِ؟ شُمرس چھَنہٕ معرفتٕے۔ اگر أمِس معرفت حسین آسہِ ہے، یہِ کتہِ گژھِ ہا تتھ سیٖنس پٮ۪ٹھ سوار، یتھ سیٖنس پیٖٹھ اوس رسول خدا؟ توے یۄس تہِ زیارت تُہۍ پٔرِو، تتھ چھُ گۄڈٕنیُک لفظ آسان یِہوٚے، حق معرفت عارفن۔ یعنی گۄڈٕ گژھِ أمۍ حق آسُن زونمُت کٔمۍ سُنٛد؟ أمۍ سُنٛد، ییٚمۍ سٕنٛز یہِ زیارت۔ گوٚو سُہ حق کیٛاہ چھُ؟ اَسہِ گژھِ یِہٕنٛز معرفت آسٕنۍ۔ سۄ معرفت چھِ یی، یِمو کٔر زندگی بسر کتھ منٛز؟ پروردگار سٕنٛدِس اطاعتس منٛز۔ شہادت تہِ لٔب کمہِ باپتھ؟ دین محمد مصطفیٰ صلی اللہ علیہ وسلم قائم تھاونہٕ باپتھ۔ گوٚو معرفت چھِ یی، أسۍ تہِ کرو اطاعت پروردگار، أسۍ تہِ بنو دین دار۔ امام حسین چھُنہٕ اَسہِ پیش کرُن مرثی مصرٕ سۭتۍ، امام حسین چھُنہٕ اَسہِ پیش کرُن زیارت سۭتۍ کینٛہہ، امام حسین چھُ اَسہِ پیش کرُن کردار سۭتۍ۔ سٲنِس وۄتھنس بیہنس منٛز گژھِ آسُن حسین۔ یِمے گٔے حقیٖقی زوار۔ یتھ جایہِ چھِ أمۍ معصومن حضرت فاطمہن عبادت کٔرمٕژ، یقیناً أمۍ سٕنٛز عبادت آسہِ۔ أسۍ تہِ منٛگو دُعا، کینٛہہ چھُنہٕ۔ أسۍ تہِ منٛگو دُعا، دَپوس، خدایا، واسطہٕ چھِ أمۍ سٕے معصومس۔ اگر وُنیُک تام کانٛہہ جملہٕ سون قبوٗل گوٚو، شفیع چھے حضرت زہرا۔ خدایا، وۄنۍ کر سٲنۍ یہِ ادنیٰ ادنیٰ زیارت کر۔ آمین۔ ژٕ کٔرۍزٮ۪ن ییٚمہِ دروازٕ پٮ۪ٹھ توٚتام سانٮ۪ن گۄناہن کٔرِتھ۔ آمین۔ اگر وٕنکٮ۪س تہِ مغفرت گژھِ، أسۍ لَبو ہدایت۔ یہِ چھُ ہدایتُک سفر۔ ہدایتُک سفر۔ یا اللہ، یا اللہ، یا اللہ۔ بہٕ حضرت زہرا۔ دیٖن دٲری ہُنٛد توفیٖق۔ خدایا، سانٮ۪ن گۄناہن کر گُزران۔ زٕ رٮ۪وایت چھِ گۄڈے کٔرمٕژ۔ اکھ رٮ۪وایت چھِ، ییٚلہِ یہِ یور آے، أمۍ بوٗز، میٲنۍ بٲے چھِ شہادت لٔبمٕژ۔ کینٛہہ چھِ دَپان، نہ، وُنہِ ٲسٕن نہٕ شہادت لٔبمٕژ کینٛہہ۔ اکثر چھِ وَنان، نہ، شہادت ٲس امام رضاہن لٔبمٕژ۔ یقیناً تُہی ؤنِو وۄنۍ، ییٚلہِ أمۍ بوٗز کہِ میٲنِس بٲیِس آو زہر دِنہٕ، پتہٕ ٲس یہِ عبادت کران یا نہ؟ بیٚیہِ کیٛاہ آسہِ ہا کران؟ یقیٖن چھُنہ تۄہہِ گژھان؟ واے واے آسہِ ہا نہ کران۔ یہِ آسہِ ہا نہ خراسان تہِ بُتھ کران۔ مشہد کُن آسہِ ہا نہ بُتھ کران۔ اے غریب الغربا بھائی، وَلہٕ بے کس بیٚنہِ چھےٚ تاران ژےٚ۔ اَتہِ کرہا چٲنۍ زیارت، پتہٕ وَتہٕ ہا چشمہٕ۔ تِتھَے کٔنۍ ییٚمہِ ساتہٕ جناب زینب تتھ باغس منٛز، یتھ باغس منٛز زربہٕ ٲس، تِتھَے کٔنۍ چھےٚ فریاد دِوان۔ امام زین العابدینس نِش چھِ روایت، کیٛاہ کر، کیُتھ جملہٕ آو یاد، ہٮ۪کہٕ نہٕ ؤنِتھ قسم چھُ۔ امام حسینُن کُس جملہٕ آو یاد؟ ییٚلہِ وطن، شاید عباس وایہِ، شاید حسین وایہِ، شاید علی اکبر وایہِ۔ خدایا، شفیع چھے دخلت جناب زینب۔ خدایا، خدایا، ییٚمِس معصومہ سٕنٛدۍ پاس سانٮ۪ن گۄنہَن کر گُزران۔ اَوَے ٲس فریاد دِوان، آہ وایو، ییٚتیو مسافر بیٚنہِ لٔجہِ یاد۔ مےٚ کوٚر گۄڈَے عرض، مرثی چھُنہٕ سون ہدف۔ سون مقصد چھُ، مرثی چھُ صرف ذٔریعہ۔ یہِ کیفیت یۄس چھِ، یہِ کیفیت بحال اَننہٕ باپتھ، یہِ اوٚش گژھِ جٲری، یہِ چھُ صرف پننہِ باپتھ یِم سٲنِس تۄہہِ وَنان۔ آ بایو، شامٕکۍ سفرن جدا کٔر سٲری۔ امام علی، یہِ چھُ تٔمۍ سُنٛد پنُن بوے، خاص بوے، ییٚمِس ناو چھُ حضرت موسیٰ مبارک، ابن امام الجواد، یعنی امام محمد تقی علیہ السلام۔ مدینہٕ پٮ۪ٹھ آیہِ یِم کَمہِ باپتھ؟ دیٖن کہِ تبلیغ باپتھ۔ پنُن بوے امام علی النقی علیہ السلام کران، پتہٕ وٲتۍ وفات کوٚرمُت ییٚتہِ جایہِ، دفن ییٚتی۔ یِہِنٛدۍ کرامات، یِہِنٛز دیٖنٕچ خدمات، یِم چھِ نقل کٔرِتھ تمام موجوٗد۔ ییٚمہِ سٕنٛدِس دروازس پٮ۪ٹھ آیِو تُہۍ أمِس سلام کرنہٕ۔ دِنہٕ۔ ییٚمہِ ساتہٕ أمِس سلام کرو، سۭتی ونوس یہِ تہِ انشاءاللہ کہِ اَسہِ چھُ عزم چٲنِس بابہٕ جانس تہِ گژھو زیارتس انشاءاللہ۔ بٔرِو صلوات۔ وۄنۍ کُن زیارت، خاص توجہ تھٲیِو تُہۍ۔ اگر کانٛہہ دۄہرایہِ تہِ نہٕ، ضروٗری چھُنہٕ۔ توجہ تھایہِ اَتھ سۭتۍ، بس یی زیارت برابر۔ گۄڈٕ سوزو بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ بسم الله الرحمن الرحيم. السلام على جدك المصطفى، السلام على أبيك المرتضى، السلام على خديجة الكبرى، أم سيدة نساء العالمين، السلام على فاطمة الزهراء، أم الأئمة الطاهرين۔ یۄس تہِ زیارت أسۍ پران چھِ، نامِ فاطمہ زہرا۔ کوتاہ حسرت چھِ أسۍ دِلس منٛز أمِس حضرت زہرا سٕنٛز قبر تہِ وٕچھہو۔ قبرِ پٮ۪ٹھ تہِ گژھہو، پتہٕ کرہو زیارت۔ کانٛہہ زیارت چھنہٕ یتھ منٛز نہٕ نامِ زہرا چھُ۔ السلام على فاطمة الزهراء أم الأئمة الطاهرين. السلام على الحسن والحسين سيدي شباب أهل الجنة أجمعين. السلام على علي بن الحسين. السلام على محمد بن علي. السلام على جعفر بن محمد. السلام على موسى بن جعفر. السلام على علي بن موسى الرضا. السلام على محمد بن علي. السلام على علي بن محمد. السلام على حسن بن علي. السلام على حجة بن الحسن المهدي. السلام عليك يا موسى بن محمد التقي الجواد، يا موسى المبارك، وعلى حفيدك أحمد بن محمد بن أحمد بن موسى. أيها السيد الزكي الطاهر الولي وداعي الحفيظ، أشهد أنك قلت حقا ونطقت حقا وصدقا ودعوت إلى مولاي ومولاك علانية وسرا. فاز متبعك ونجا مصدقك وخاب وخسر مكذبك والمتخلف عنك. اشهد لي بهذه الشهادة لأكون من الفائزين بمعرفتك وطاعتك وتصديقك وتبعك. السلام عليك يا سيدي وابن سيدي، أنت باب الله المعطى منه والمأخوذ عنه. أتيتك زائرا وحاجاتي لك مستودعا، وها أنا ذا أستودعك ديني وأمانتي وخواتيم عملي وجمائع عملي إلى منتهى أجلي. السلام على النفوس الفاخرة وبحور العلوم الزاخرة، شفاعي في الآخرة. إلى العظام الناخرة، أئمة الخلق وولاة الحق. السلام عليك أيها الشخص الشريف الطاهر الكريم. أشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ومصطفاه، وأن عليا وليه ومجتباه، وأن الإمامة في ولده إلى يوم الدين. نعلم ذلك علم اليقين، ونحن لذلك معتقدون، وفي نصرهم مجتهدون. علی محمد آل محمد صلی اللہ علیہ وسلم۔ زیارت کٔرِتھ پتہٕ گٔژھِو تُہۍ انشاءاللہ، پتہٕ کٔرِو مس۔ صرف یہِ ذٲکِر صٲبُن بُتھ کٔرِو یوکُن۔ اور یُس آگہٕ تُہۍ ژھانڈان چھِو امام زمانس، سُہ تہِ آسہِ واللہ۔ تُہۍ کۭتیٛاہ خۄش نصیٖب چھِو، کۭتیٛاہ خۄش نصیٖب چھِو۔ تسلی دِیِو حضرت زہراہس۔ اے زہرا، مشہد پٮ۪ٹھ کوٚر اَسہِ سفرس آغاز۔ ییٚتہِ ییٚتہِ چون اولاد چھِ، أسۍ چھِ یِوان دِلاسہٕ دِنہِ۔ اے زہرا! دِیِو دِلاسہٕ، دِیِو دِلاسہٕ۔ اَتھ جملہٕ کٔرِو پانہٕ تہِ فاطمہ زہرا۔ سٲنۍ بادشاہ بٲے۔ ژےٚ چھُکھ وعدٕ کوٚرمُت۔ بابا، یُس میٲنِس حسینس ونہِ ژٕ کیٛاہ دِکھ تٔمِس، تٔمۍ کوٚر صبر۔ یعنی ژٕ کیٛاہ دِہس، تٔمۍ کوٚر صبر۔ یا حسن، ژٕ کیٛاہ دِہکھ، تٔمۍ کوٚر صبر۔ یا حسین، ژٕ کیٛاہ دِہکھ، تٔمۍ کوٚر صبر۔ اما زہرا گٔے بے قرار۔ عرض کران بابا، تُہۍ تِمن دِیِو کینٛہہ یا نہ دِیِو، قسم خدایہِ سُنٛد، بہٕ روزٕ جنتہٕ کِس دروازس پٮ۪ٹھ، بیٚہہ پردٕ، بہٕ میانہِ اژنہٕ جنتس، یوٚتام نہٕ حسین سٕنٛدۍ ودن وٲلۍ تہِ جنت۔ وۄنۍ بہٕ آیس۔ چھَس نہٕ پٔکِتھ ہٮ۪کان۔ جناب زینب سٕنٛزو کنیزو، حضرت زینب چھےٚ ونان، وۄنۍ ژےٚ کیٛاہ گٔے؟ ژےٚ کیٛاہ گٔے یا زینب؟ کٔمۍ تھکرٲوُتھ؟ دپان بہٕ ونے، دپان ؤنِو بٲے بہٕ ونے، ہر پھُٹرٲومٕژ چھا۔ یُس ییٚتٮ۪تھ جناب زینبس سۭتۍ واتہِ، تٔمۍ جاے اوس یِہوٚے۔ یا ابا عبداللہ، اگر آز تہِ ییٚتہِ خٲلی نیرو، تیٚلہِ گژھِ نہٕ کُنہِ جایہِ سون دامن۔ یا ابا عبداللہ، یا حسین ابن علی، ایھا الشہید، یا ابن رسول اللہ، یا حجت اللہ علی خلقہ، یا سیدنا و مولانا، انا توجہنا واستشفعنا وتوسلنا۔ حاجاتنا۔ یا گۄنہن پٮ۪ٹھ گُزراو۔ آمین۔ از نارِ جہنم کر آزاد۔ آمین۔ بہشت کر نصیب۔ آمین۔ شفاعت محمد آل محمد۔ آمین۔ خدایا بیمارن شفا۔ آمین۔ حاضر بیمارن شفا۔ آمین۔ او بیمار، او بیمار دار۔ یِہوٚے امام زادٕ یا اللہ تِہنٛدٮ۪ن دادٮ۪ن کر دوا۔ آمین۔ یِم سٲنۍ بیمار یِہنٛدٮ۪ن دادٮ۪ن کر دوا۔ آمین۔ بے روزگار جوانن کر روزگار عطا۔ آمین۔ بزرگ تھاو باصحت و سلامت۔ آمین۔ یِمن سفر کر بے خطر۔ آمین۔ یتھ مقامس پٮ۪ٹھ واتناو باصحت و سلامت۔ آمین۔ خدایا بہٕ باسہِ حضرت زہرا سلام اللہ یِہنٛزٕ کۄچھِ خٲلی۔ أمِس امام زادٕ سُنٛد واسطہٕ چھِ یِوان۔ خدایا تِمن کر اولاد صالح عطا۔ خدایا تِمن کر اولاد دلیٖل عطا۔ یہِ سفر دِن سانہِ باپتھ سفرِ ہدایت قرار، سفرِ معرفت قرار۔ اَسہِ کر حضرت زہرا سُنٛد شفاعت نصیب۔ پننٮ۪ن امواتن ہٕنٛدِ ناوٕ یِم تازے چھِ گُزریمٕتۍ مومنیٖنو منٛز تِہنٛدٮ۪ن روحن مخصوٗصاً بروحِ موسیٰ مبرکہ بُلند اکھ صلوات۔ جميع حرمس منٛز یِم والدین چھِ، یِہنٛدِ سلامتی باپتھ بُلند اکھ صلوات۔ الطاهرون الأولياء الداعون الأحياء، أشهد أنكم قلتم حقا ونطقتم حقا وصدقا ودعوتم إلى مولاي ومولاكم علانية وسرا، فاز متبعكم ونجا مصدقكم وخاب وخسر مكذبكم والمتخلف عنكم. اشهدوا بهذه الشهادة لأكون من الفائزين بمعرفتكم وطاعتكم وتصديقكم واتباعكم. السلام عليكم يا أبناء موسى مبارك وبناته عليهم السلام. أنتم باب الله المعطى منه والمأخوذ عنه، وها أنا ذا أستودعكم ديني وأمانتي وخواتيم عملي وجمامع عملي إلى منتهى أجلي. أتيتكم زائرا وحاجاتي لكم مستودعا. السلام عليكم أيها الأشخاص الشرفاء جميعا ورحمة الله وبركاته. خدي محمد آل محمد صلوات.